ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ پٲنٛژمہِ ہُنٛد اُردو گرٛیمر پرو أسۍ آز۔ تٲریٖخ چھُ 19/7/2020۔ آز پرو أسۍ گرٛیمرس۔ گنتی کے لحاظ سے اسم کی کتنی قسمیں ہیں؟ یُس یہِ اسم آسیو تۄہہِ پتہ، ناوُن چھُو یَتھ تُہۍ پران چھُو اِنٛگلِشَس منٛز۔ اسم گٔے کُنہِ تہِ جایَن ہٕنٛدۍ ناو، چیٖزَن ہٕنٛدۍ ناو، اِنسانَن ہٕنٛدۍ ناو۔ تہٕ تِمَن چھِ وَنان اسم۔ وۄنۍ وٕچھو أسۍ گنتی کے لحاظ سے اسم کی کتنی قسمیں ہیں۔ سوال چھُ اَسہِ، گنتی کے لحاظ سے اسم کی دو قسمیں ہیں، واحد، جمع۔ واحد تہٕ جمع۔ وۄنۍ وٕچھو أسۍ واحد کیٛاہ گوٚو۔ واحد وہ اسم ہے جو ایک کے لیے بولا جائے، جیسے لڑکا، قلم، مرغا۔ جمع، جمع وہ اسم ہے جو ایک سے زیادہ کے لیے بولا جائے، جیسے لڑکے، قلمیں، مرغے۔ وٕچھ سا بچو، واحد چھِ أسۍ کران أکِس خٲطرٕ استعمال، ییٚلہِ اکھ چیٖز آسہِ۔ جمع چھِ أسۍ کران ییٚلہِ اَکہِ کھۄتہٕ زیادٕ چیٖز آسَن، چاہے تِم زٕ آسَن، 10 آسَن، 1000 آسَن، لَچھ آسَن، کرور آسَن، تَتھ چھِ أسۍ وَنان جمع۔ واحد وہ اسم ہے جو ایک کے لیے بولا جائے۔ اَتَتھ دِژ اَسہِ مِثال تہِ، لڑکا گوٚو اَکھ، قلم گوٚو اَکھ، مرغا گوٚو اَکھ۔ جمع وہ اسم ہے جو ایک سے زیادہ کے لیے بولا جائے۔ جمع گوٚو سُہ اسم یُس أسۍ اَکہِ کھۄتہٕ زیادٕ خٲطرٕ کَرو استعمال۔ مِثال، لڑکے، قلمیں، مرغے۔ وۄنۍ چھِ اَسہِ ییٚتنَس مےٚ تۄہہِ کینٛہہ لفظ دِتمٕتۍ، یِمو منٛز چھُو تۄہہِ واحد لیکھٕنۍ الگ الگ تہٕ جمع چھِ لیکھٕنۍ الگ الگ۔ واحد اور جمع الگ الگ لکھیے۔ تۄہہِ چھُو وٕچھُن واحد کُس چھُ تہٕ جمع کُس چھُ۔ وٕچھ سا، دواتیں، یہِ چھُ جمع۔ دوات گٔے اَکھ، دواتیں گٔے اَکہِ کھۄتہٕ زیادٕ۔ دروازہ گوٚو واحد، اَتھ گوٚو دروازے جمع۔ بچہ گوٚو اَکھ بچہٕ، کوے گوٚو جمع، کیٛازِ کوے گٔے واریاہ کاو۔ یِتھَے کٔنۍ گوٚو طوطے، یہِ گٔے اَکہِ کھۄتہٕ زیادٕ طوطہٕ۔ لڑکا گوٚو واحد، اَکھ۔ بلی گوٚو واحد، تتلی تہِ یی واحد۔ ٹاٹھیو بچو، تُہۍ لیکھِو یہِ اُردوٕچ گرٛیمرٕچ کٲم پنٛنہِ کاپی پٮ۪ٹھ، تہٕ اِنشاء اللہ صُبحَس پٔرِو پَتہٕ تُہۍ بیٚیہِ کینٛہہ اَتھ پرویٖنہ میڈمہِ نِش۔ تہٕ آز پَرنو مے تۄہہِ یہِ اُردو گرٛیمر، تہٕ تُہۍ لیکھِو یہِ پَنٕنۍ یہِ کامہِ ہن گرٛیمر کاپی پٮ۪ٹھ۔